حضرت ابو دجانہ چھُ صحابہٕ صٲب اکھ۔ أمِس چھُنہٕ کلمہٕ، أمۍ چھُ پوٚرمُت کلمہٕ۔ یہِ چھُ رسول اکرم صلی اللہ علیہ وسلمن پٔتۍ کِنۍ مسجد نبوی منٛز نماز پران۔ أمِس چھُ کلمہٕ ووٚتھمُت کنو کِنۍ سیوٚد دِلس منٛز۔ أمۍ ییٚمہِ ساتہٕ اعلان کوٚر، یہِ اوس نہٕ زبٲنی اعلان کینٛہہ، بلکہِ أمۍ سٕنٛدِ کھۄرٕ ٹیٚنٛڈِ پٮ۪ٹھٕ کلہٕ کِس آستانس تام ییٖتیٛاہ تہِ جسمٕکۍ اعضا چھِ، یِمو تمام اعضاہو سرنڈر کوٚرمُت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس دربارِ مبارکس منٛز۔ ابو دجانہ معموٗل نِش ہٹِتھ، فجر نماز سپدے ختم، رسول اکرم صلی اللہ علیہ وسلم پھِر سلام، ابو دجانہ ووٚتھ، درٛاو جلدی سان مسجد نٮ۪بر، نہ دعا، نہ درود، نہ تسبیحات، کٕہٕنۍ چیٖز۔ رسول اکرم صلی اللہ علیہ وسلمو کٔر مارک یہِ چیٖز۔ ابو دجانہ سۭتۍ سپدیو ملاقات۔ اے ابو دجانہ، معموٗل ہٹِتھ آز نہ دعا، ژٕ گوکھا یوٗتاہ بے نیاز اللہ تعالیٰ ہس نِش، وۄنۍ چھے نہٕ ژےٚ دعا منٛگنٕچ تہِ ضروٗرتٕے۔ ابو دجانہ کٔر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس محتاج تریٖن انسان اللہ تعالیٰ سٕنٛدِس دربارس منٛز، مگر عذر حض اوس۔ کیٛاہ عذر اوس؟ مےٚ حض چھُ مکانہٕ، مےٚ حض چھُ یہوٗدۍ اکھ ہمساے۔ أمۍ سٕنٛدِس تہٕ میٲنِس بۄنس درمیان چھُ کھٔزٕر کُل اکھ۔ کھٔزٕر کُل چھُ بوٚڑ گوٚمُت، أمۍ چھِ لنجہِ وژھمژٕ میٲنِس آنگنس منٛز۔ کالہٕ حض اوس ہوا، اندیش چھُم شاید ہوا سۭتۍ ما آسن کھٔزٕر پیٚمٕتۍ۔ مےٚ چھِ بچہِ ترٛیٚیو دۄہو پٮ۪ٹھ بۄچھِ ہیٚتۍ۔ اگر تِم میانہِ نِش واپس گژھنہٕ برٛونٛہہ ہُشار گٔیہِ، اندیش حض چھُم خبر تِم ما گژھن ؤتھِتھ، آنگنس منٛز لبن کھٔزٕر، اجازت ورٲے کھٮ۪ن ہمسایہِ سٕنٛز کھٔزٕر۔ یہِ حض گژھِ حرام دانہٕ یِمن یٔڈ منٛز۔ توے حض درٛاس جلدی جلدی، یِم گٔژھۍ نہٕ یہِ حرام دانہٕ ہٹہِ بۄن والٕنۍ کینٛہہ۔ یہِ چھُ نہ کلمُک اثر۔ أمۍ چھُ نہ اسلام کوٚرمُت شعوٗری طور قبوٗل۔ رسول اکرم صلی اللہ علیہ وسلم ؤتھۍ، نیوٗکھ تشریٖف، گٔے ابو دجانہ سٕنٛدِس گرس منٛز۔ اتہِ وُچھُکھ ہمسایہِ سٕنٛدِس بۄنس پٮ۪ٹھ یُس کھٔزٕر کُل چھُ، پتہ کوٚرُکھ، یہِ چھُ یہوٗدۍ اکھ۔ رسول اکرم صلی اللہ علیہ وسلمن بُلوو یہِ، أمِس آو سورُے واقعہ گوش گُزار کرنہٕ۔ یہِ گوٚو یوٗتاہ مُتاثر مُسلمانن ہُنٛد کردار تہٕ کریکٹر وٕچھِتھ۔ کھٔزٕر کُل سایڈس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس تۄہہِ پٮ۪ٹھ ایٖمان اَنان، مےٚ پرنٲیتو گۄڈٕنٮ۪تھ کلمہٕ۔ کلمہٕ پوٚرُن، پتہٕ تُلُن یہِ کھٔزٕر کُل، کوٚرُن ہدیہ رسول اکرم صلی اللہ علیہ وسلمن کُن، اور تِمو دیُت یہِ کھٔزٕر کُل حضرت ابو دجانہ۔ يا رب يوم النداء.